عرض کوٚرُن، مولا، بہٕ حض چھُس ماچھ کارس سۭتۍ کران۔ اکھ اصل گوٚو جڑ، اکھ اصل گوٚو ٹھیٖک، بیٛاکھ اصل گوٚو ماچھ۔ بہٕ حض چھُس ماچھ کارس سۭتۍ کران۔ ییٚمۍ تُہۍ خلافتس تشریف تھووُ، تنہٕ حض چھِ سٲنۍ یِم پھر، ماچھ پھر خٲلی۔ تِم حض چھِ بیکار، تِم حض چھنہٕ کُنی کارٕکۍ۔ جناب امیر المومنین چھِ أمِس ونان، ژٕ چھُکھ اپُز ونان، ژٕ گژھکھ رسوا۔ مگر یہِ چھُ پننِس اپزِس دۄیو اتھو زور، یُس یہِ اپُز یورٕ آسہِ۔ یعنی اوے چھُ امیر المومنین ونان، اگر ژٕ اکھ اپُز ونکھ، اتھ اپزِس پتہٕ پتہٕ چھِ ساس اپُز ونٕنۍ، توتہِ نہ ہٮ۪ککھ نہٕ ژٕ کامیاب گٔژھِتھ۔ یعنی اگر ژٕ کُنہِ تہِ مُشکلس منٛز آسکھ، کُنہِ تہِ مُصیبت منٛز آسکھ، ژٕ آسکھ یژھان بہٕ نیرٕ امہِ منٛز، ژٕ وَن پوٚز، ژٕ وَن پوٚز، ژٕ نیرکھ جلدی۔ یوٗتاہ ژٕ اپُز وَنکھ، تیوٗتاہ گژھی ژےٚ مُشکل بڑان۔ یعنی اتھ مُشکلس یِتھ پٲٹھۍ کرٕ عرض، اگر انسانس کُنہِ جایہِ دود کرِ، اگر یہِ پانے اتھ چھُ لگان تچھنہِ، پانے اتھ تچھنہِ، یہِ چھُ دود بڑان۔ اگر یہِ جلدی حکیٖمس یا ڈاکٹرس نِش گژھِ، اتھ گژھِ۔ یِہوٚے چھِ اپزِس تہٕ پٔزِس فرق آسان۔ اگر ژےٚ اپُز ووٚنُتھ، اتھ چھی پتہٕ پتہٕ ساس اپُز ونٕنۍ۔ امیر المومنین، اکے ساتہٕ وَن پوٚز، یہِ دود ژلی ژےٚ۔ أمۍ ووٚن، بہٕ چھُس پوٚز وَنان، مگر ذاکر وَنان۔ دوٚپنَس، کیٛاہ حال چھُ چانٮ۪ن پھرن؟ بوزناو مےٚ، وَن یِمن اصحابن سان، یِم تہِ بوزن۔ اصحاب امیر المومنین تہِ چھِ أتی۔ مگر أتھۍ منٛز ووت اکھ اصحاب امیر المومنینس، عرض کوٚرُن، مولا، دُنیاہس ٲخرتس منٛز ساروی کھۄتہٕ زیادٕ کُس دَزِ؟ أتھۍ منٛز، أتھۍ دوران ووت اکھ شخص، عرض کوٚرُن، مولا، ٲخرتس منٛز کُس دَزِ زیادٕ؟ دوٚپنَس، اکھ یُس اَپُز آسہِ وَنان، دوٚیِم یُس مُنافِق آسہِ۔ عرض کوٚرُن، مولا، ییٚتھ جایہِ تہِ چھا اَپُز کانٛہہ وَنان؟ ییٚتھ جایہِ تہِ چھا اَپُز وَنان کانٛہہ اِمامتس سۭتۍ؟ دوٚپنَس، اِمامت سۭتۍ یِم لُکھ آسَن، تِم تہِ ہٮ۪کَن دٔزِتھ، اگر نہٕ تِمو اِمام سُنٛد دامن آسہِ روٚٹمُت۔ عرض کوٚرُن، مولا، کِتھ پٲٹھۍ؟ امیر المومنینن ووٚن أمِس، دوٚپنَس، بہٕ وَنہٕ چٲنِس گوشے پاکس منٛز وَنَے بہٕ کَتھ۔ یِہوٚے کَتھ وَن ژٕ بیٚیِس نفرس برٛونٛہہ۔ اَتہِ ٲسۍ 30-40 نفر بِہِتھ۔ دوٚپنَس، یَپٲرۍ، یَپٲرۍ، یَپٲرۍ یہِ کَتھ گٔژھٕے، یَپٲرۍ یَتھ کھوورِس گوشے مُبارکس منٛز مےٚ یِہوٚے وَتھ۔ امیر المومنین أمِس دٔچھِنۍ کِنۍ کَتھ ؤنۍ، دوٚپنَس، ژٕ وَن یہِ بیٚیِس شخصس۔ ییٚلہِ أمۍ أمِس ؤنۍ، أمۍ ؤنۍ أمِس، أمۍ ؤنۍ أمِس، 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 یِتھَے پٲٹھۍ چھِ یِم سٲری بِہِتھ۔ یَپٲرۍ، یَپٲرۍ، یَپٲرۍ وٲژ یہِ امیر المومنینس نِش یہِ کَتھ۔ دوٚپنَس، مےٚ مہٕ وَن کینٛہہ، وۄنۍ وَن ژٕ ییٚمِس، ییٚمِس مےٚ یہِ گۄڈَے، اِشارٕ چھُوا؟ ییٚمِس مےٚ یہِ گۄڈَے ؤنۍ، ییٚلہِ ییٚمِس ؤنۍ، یہِ چھےٚ کُس امیر المومنینس وَنان؟ دوٚپنَس، یہِ نہ حض چھَنہٕ کَتھٕے، یہِ نَے ووٚنتھٕے نہٕ ژےٚ۔ اِشارٕ چھُوا؟ یہِ نہ حض چھَنہٕ، یہِ گوٚو اِمامَس برٛونٛہہ کَنہِ ہاو۔ اَوَے چھُس بہٕ وَنان، پرٛٮ۪تھ دۄہ چھُو دُعا کَران، اِمامِ زمان گژھِ نیرُن۔ وجہ چھُ یی، اَپُز چھُ بازرَس۔ اَپزِس چھُ ساتھ بازرَس منٛز۔ اَپزِس چھُ ساتھ بازرَس منٛز۔ اَکھ عٲلِم ہیٚرِ کَنہِ تھاونَس چھُکھ ژٕ پَنُن پان جہنمَس کَران۔ پَنُن پان چھُکھ نہٕ بَچاونٕچ کوٗشِش کَران، اَپزِس چھُکھ پَتہٕ پَتہٕ پَکان۔ مگر یہِ ذاکر وَنان، امیر المومنینَن ووٚن أمِس، ژٕ چھُکھ اَپُز وَنان۔ أمۍ کوٚر دۄیو اَتھو اَکھ تھَپھ، أمۍ کٔر ژیٖرٕ تھَپھ وۄنۍ اَمہِ سۭتۍ زیادَے۔ أمۍ چھُنہ، یہِ چھُ قصد کٔرِتھ آمُت۔ دوٚپنَس، وَن کیٛاہ حالت چھِ گژھان، اصحاب چھِ بوزان۔ کوٚت گژھِ پَرُن؟ دوٚپنَس، چھُ آسان نہٕ آسنُک شعور۔ نہٕ آسنُک چھُ آسان نہٕ آسنُک شعور۔ امیر المومنینن ووٚنُس، کیٛاہ چھُ چانٮ۪ن ماچھ پرن ہٕنٛز یِمن حالت کیٛاہ چھِ؟ عرض کوٚرُن، مولا، تِم حض چھِ خٲلی، تتہِ حض چھُ ژھوٚرُے شور گژھان۔ اَمہِ کتھِ چھِ بکار لگان برونٛہہ۔ تتہِ حض چھُ ژھوٚرُے، مگر یُتھُے یِمن بُزرگ وارن نِش تُہۍ گٔژھِو، یِم اَمہِ ماچھ کارٕکۍ مٲہِر کار آسن، ییٚلہِ تُہۍ تِمن یہِ سوال کٔرِو، ییٚلہِ اَتہِ شور آسہِ تہٕ کیٛازِ لوٚگ؟ کیٛاہ سبب چھُ آسان؟ تِہُنٛد جواب چھُ، اَتہِ چھُ ماچھ آسان برجستہٕ۔ ییٚلہِ ماچھ چھُ آسان یِمو واریاہ ترٛوومُت، شور کیٛازِ چھُ آسان؟ یِہنٛدِ بیٚہنٕچ جاے چھِ آسان، اَوَے چھُ آسان۔ اَتہِ چھُ، یہِ چھُ وَنان أمِس، تَتہِ حض چھُ ژھوٚرُے شور آسان، تَتہِ نہ حض چھُنہٕ ماچھ، بلکہِ شورُک سبب چھُ تَتہِ چھُ ماچھ واریاہ آسان، بیٚہنٕچ جاے چھِ آسان۔ امیر المومنینن مرزا صٲبن بنووُس مصرٕ، مرزا ابوالقاسم علیہ الرحمہ۔ کیٛاہ؟ چھُنہٕ پزرُک حلاوت چانہِ زیوِ رسوا گژھِو رسوا۔ مُفتُک حلوا یَلہٕ ترٛٲیِتھ، مُفتُک حلوا۔ اَپُز وَنُن زونُتھ مُفت۔ أمِس چھُنہٕ میچھر وَنُن، أمِس چھُ اَصٕل وَنُن۔ اَوَے ووٚن أمۍ کٲشرٮ۪ن ہُنٛد یہِ مُفتُک۔ یِمن چھُ باسان یہِ اَپُز وَنُن، وَلہ مےٚ پوٚو کِلہٕ۔ مےٚ پوٚو ہُہ پٔژھۍ دار، یُس مےٚ یورٕ کَنہِ پٔژھۍ جورٕ اوس، أمِس تھوٚو مےٚ یورٕ اَپُز یُتھ لٲگِتھ، اَتھ سۭتۍ تھٲے مےٚ نفر پانٛژھ شےٚ تہِ مُلوَث۔ یِمن پٮ۪ٹھ علاقہٕ بروسہٕ کران، بہٕ روٗدُس ناحقس سۭتۍ۔ مےٚ پوٚو یہِ، مےٚ گوٚو یہِ یقیٖن، مےٚ پوٚو یہِ، مگر أمِس چھَنہٕ پَے مےٚ کیٛاہ کوٚر پنٛنِس پانَس۔ أمِس چھَنہٕ یہِ پَے، مےٚ زول پَنُن پان پنٛنِس پانَس منٛز پانَے۔ مگر ذاکر یُتھُے امیر المومنینن ووٚن أمِس، ژےٚ چھُے زونمُت اَپُز وَنُن سہل۔ ژےٚ کٔرٕتھ پنٕنۍ زندگی خراب، مگر یہِ چھُنہٕ توتہِ مانان۔ یہِ چھُ پننِس، اَمہِ پتہٕ چھُ امیر المومنین علیہ الصلوۃ والسلام معجزٕ کران أمۍ سٕنٛدِ اَپزِ خٲطرٕ، یعنی باقٕے دُنیہٕکۍ لُکھ گژھن نہٕ اَپُز وَنٕنۍ۔ کیٛاہ معجزٕ چھُ کران؟ اَدٕ شہاے کمرس۔ ذرا روٗزِو تھوٚد پَہَم زٕ وَنو۔ پٔرِو مرثی، کوٚرنس امرا، کوٚرنس امرا، کوٚر۔ گژھ نِش۔ محبتُک جوش۔ مرثی امیر المومنینس منٛز یِوان، اَوَے چھُ مومن وَنان بیٚیہِ پَر، بیٚیہِ پَر، پٔرِو۔ تہٕ سانٮ۪ن دِلن تہِ گژھِ یہِ محبت تہٕ جوش وۄلہٕ وۄلہٕ عطا۔ گژھ نِش اصل خانن دپُکھ یا صوفی دیٖن بادشاہن۔ ناد چھُو دِوان، ناد چھُو۔ وٕچھِو امیر المومنین، یہِ کیٛازِ چھُ خلیفہ اول بلا فصل جناب امیر صبر کٔرِو زون۔ یِم چھِ اَپزِس تھپھ کٔرِتھ یہِ شخص امیر المومنین چھُ معجزٕ کران۔ أمۍ کوٚر پننِس مشہوٗر غلامس قمبرس آلو۔ قمبرس چھُ اصلی ناو۔ یہِ ذاکر تہٕ تواریٖخ تہِ نقل کران، یُس جناب قمبر چھُ، یہِ چھُ اصلی شہرِ سودانُک روزن وول۔ وۄنۍ تھٲیزِ کتھ یاد۔ یہِ چھُ شہرِ سودانُک روزن وول جناب قمبر۔ أمۍ اوٚن اسلام۔ تیٚلہِ گژھِ مضموٗنِ شجاعت پرٕنۍ، اتی ترِ تۄہہِ فکرِ زِ اتھ منٛز چھِ سٲرٕے دلیٖل جناب قمبر سٕنٛز بیان کرنہٕ آمٕژ۔ انشاءاللہ کُنہِ ساتہٕ آسہِ توفیٖق۔ یہِ ذاکر ونان، جناب قمبر ییٚلہِ أمۍ ناد دِتھ اوٚن، دوٚپنس، یا اے قمبر، ژٕ کر یِمن اصل خانن آلو۔ اصل خان چھِ ونان یِمن تُلرٮ۪ن۔ یِمن تُلرٮ۪ن کر آلو، دوٚپُکھ، یا صوفی دیٖن، امیر المومنین چھُ تۄہہِ ژھانڈان۔ ذاکر ونان مرزا ابوالقاسم علیہ رحمہ، دپان، اگر بہٕ تۄہہِ تہِ ونہٕ، تۄہہِ مومنیٖنن تہِ ونہٕ، تُہۍ نیٖرِو یتھ دروازس پٮ۪ٹھ، پتہٕ کٔرِو بے زبانن آلو، یِم نہٕ بوزان آسن، یِمن منٛز نہٕ عقل آسہِ کِہیٖنۍ، یِم انٕنۍ چھِ واریاہ سخ۔ مگر قمبرس ووٚن جناب امیر المومنین، قمبر ژٕ گژھ، یِمن کر آلو، یِمن یِہنٛدٮ۪ن پادشاہن، یُس یِمن اصل خانن پادشاہ آسہِ، یِہُنٛد ناو چھُ یاسوٗب۔ اوے چھُ امیر المومنینس ونان یا صوفی، یا صوفی دیٖن، یِمن پادشاہن ہُنٛد پادشاہ امیر المومنین۔ یُتھُے علی مرتضیٰ ہن ووٚنُس آلو کر، جناب قمبر درٛاو، مگر یہِ چھُ أنٛدرۍ خیال کران، بہٕ کس کرٕ؟ چھُنہ بے زبانس آلو کرُن۔ مگر امیر المومنین چھُ واقف اسرار، أمِس آو زاننہٕ قمبرس کیٛاہ خیال گوٚو۔ امیر المومنین کوٚر۔ دوٚپنس قمبرو، ژٕ آلو کر، قمبرو، ژٕ کر آلو، یُتھُے ژٕ آلو کرکھ، ژےٚ سۭتۍ سٲرۍ نیرنَے۔ کۭتیاہ امیر المومنین سٕنٛدۍ محب چھِو، تَلہ کٔرِو حرکت۔ اکھ اکھ اتھ تُلزِ پنُن تھوٚد، تھوٚد تُلزِ امیر المومنین سٕنٛدِ خلافتٕچ گوٲہی دِنہٕ خٲطرٕ۔ میونُے پھیری نے، میونُے پھیری نے، حُکُم میونُے۔ تُلِو اَتھٕ تہٕ مٔنٛگِو دُعا۔ خدایا، ژےٚ تہِ چھُ یِہوٚے امیر المومنین زیارتِ غدیرِ خُم کرتہٕ اَسہِ نصیٖب۔ تَتھ جایہِ واتُن کر نصیٖب، ییٚتٮ۪تھ ووٚن پیغمبرن، من کُنتُ مولا۔ ؤنِو اَکھ بلند صلوات۔ علی مرتضیٰ علیہ السلام آوازِ بلند صلوات۔ ژےٚ سۭتۍ سۭتۍ نیرنَے۔ یہِ چھُ سید سادات تہِ برابر نظر ٲسِتھ، یِہُنٛد احترام تہِ رٔچھِتھ۔ یِمو چھِ خدمت کٔرمٕژ یِہنٛدیو آبا و اجدادو یَتھ قومس۔ یِمن چھُ گرِ بٮ۪مار ذاکر آغا سید یوسف، سُہ چھُ بٮ۪مار، دُعا منٛگو۔ تٔمۍ چھِ واریاہ خدمت کٔرمٕژ یَتھ قومس۔ تٔمۍ چھِ واریاہ یِم مرثی رچھمژ تہِ پننہِ خوٗنہٕ سۭتۍ، پننہِ ولہٕ ولہٕ سۭتۍ، اَمہِ خوٗنہِ جگر سۭتۍ۔ خدایا، یہِ چھُ امام زین العابدین۔ آلو کروس فاطمہ زہرا، دپوس چون پوتُر چھُ بٮ۪مار۔ اکھ اوٚش قطرٕ دیٖوٕ تیٚلہِ۔ دَپ تُہنٛدِ سۭتۍ ما گژھِ شفا، تُہنٛدِ دُعا۔ دپوس چون پوتُر چھُ بٮ۪مار، یُس بیمارِ کربلا سُہ وِزِ وِزِ اوس ونان ظلمِ کربلا۔ أمۍ سُنٛد یہِ مِصرٕ ما مشہِ قیامتس تام تہِ کِہیٖنۍ۔ خدایا، یہِ چھُ بیمارِ کربلا چھُس قبر آز تاپسٕے چھُ۔ خدایا، ییٚتہِ ساتس منٛز أمِس ذاکرس کر دٲدِس دوا۔ بس زُو، زُو لٔگۍ نو میون۔ ییٚتی تہِ اگر بیٚہم پتہٕ۔ امیر المومنینن ووٚنُس، کر آلو؟ یِم پھِرنَے نہٕ میون۔ یُتھُے أمۍ آلو کوٚر، یہِ ذاکر وَنان، دَپان، یِم آیہِ پَر دِوان۔ روز نہٕ پتھ اکھا بر زمیٖنے، دِہن کیتھ حکمِ شاہ۔ دپان تواریٖخ، یِم درٛاے پننیو کھرو منٛز۔ یُتھُے یِمو بوٗز، اَسہِ چھُ ژھانڈان یا صُبحِ دیٖن امیر المومنین۔ اگر تۄہہِ باسہِ، اَسہِ چھُ امیر المومنین ژھانڈان، تُہۍ کِتھ پٲٹھۍ نیٖرِو گرو منٛز؟ اگر تُہۍ یہِ بوٗزِو، امیر المومنین چھُ اَسہِ آلو کران۔ یُتھُے یِمو بوٗز، امیر المومنین چھُ آلو کران، یِم درٛایہِ گرو منٛز۔ یِمو وُچھُے نہٕ سون حکوٗمت کۭتِس پٮ۪ٹھ چھُ، یہِ چھُ پادشاہ حکوٗمت کرن وول آسان۔ أمۍ وُچھ نہٕ بہٕ کۭژاہ حکوٗمت دان چھُس، بہٕ کوتاہ پادشاہ چھُس۔ أمۍ کوٚر لبیک امیر المومنین سٕنٛدِس۔ یُتھُے یِم درٛاے۔ یُتھُے یِم درٛاے، یِم چھِ پکان، یِم چھِ پکان۔ یُتھُے یِم اتھ دربارس منٛز وٲتۍ، یِم چھِ استادے، سلام علیک بجا۔ امیر المومنینن کرنٲیِم أمۍ سٕنٛدسٕے گُفتارس منٛز کتھ۔ کٔمِس؟ أمِس شخص سٕنٛدِس، یُس أمِس گُفتار اوس، یُس أمِس لینٛگویج ٲس، ییٚمہِ سۭتۍ أمِس یۄس کتھ أمِس سمجھ، أتھۍ سۭتۍ، أمۍ سٕنٛدسٕے گُفتارس منٛز کرنٲیِم کتھ۔ امیر المومنین ووٚتھ یِمن، دوٚپنکھ، یہِ شخص چھُ یِتھ پٲٹھۍ ونان۔ یِم ؤتھۍ واپس جواب، یا شاہ، زُو لگیو میون اکھ مرثی لول برُن۔ تُہُنٛد گرٕ گژھن بجہِ اکھ آباد۔ تۄہہِ گوٚو لول برُن۔ یا شاہ، أسۍ چھِنہٕ خطٲیی۔ زُو لگیو میون۔ گرٕ بار لگیو میون۔ تُہۍ ہے چھِو مرثی نگار فاطمہ زہرا۔ تُہۍ چھِو فاطمہ زہرا چُنمٕتۍ۔ کمہِ خٲطرٕ؟ میٲنِس امام سٕنٛز ماتم دٲری کرنہٕ خٲطرٕ۔ تُہۍ چھِو پانہٕ حضرت زہرا چُنمٕتۍ، بہٕ نَے کٕہٕنۍ۔ یا شاہ، أسۍ چھِنہٕ خطٲیی۔ تۄہہِ چھُو روشنو، یا شاہ تۄہہِ۔ یا مولا، أسۍ چھِ نہٕ۔ مےٚ وٕنہِ وَنان وٲلۍ چھِ عائشہ، أسۍ چھِنہٕ خطٲے۔ ییٚمِس حال چھُ، ییٚمِس حالہِ دِل چھُ، ؤنِو امیٖرَس، أمِس چھُ تمام دِلَس پٮ۪ٹھ دَرد۔ کُس چھُ وَدان، کُس چھُ وَدان، کُس چھُ مےٚ آلو کران؟ دٔلیٖل وول، تُہۍ چھِو آلو بوزَن وول۔ تُہۍ چھِو روشن یا شاہ۔ مُشکِل ہٮ۪تھ آے آز سانیو، بٮ۪مار آمُت چھُ اکھ میٛانیو۔ أمۍ بٮ۪مارن کریو اِلتِماس۔ منٛگ دُعا، منٛگ دُعا، وَدان، وَدان۔ وَد، وَد۔ خۄدا بخشی تٔمِس بٮ۪مارس۔ یا شاہ۔ ترٛےٚ مِصرٕ وَن۔ ترٛٮ۪ن مِصرَن پیٚیہِ دیُن۔ مگر یہِ مُشکِل کر آو أمیٖر المومنیٖن؟ یہِ مُشکِل کر آو أمیٖر المومنیٖن؟ کر؟ ییٚلہِ کوفہٕ مسجدِ منٛز ضرب آو۔ اور یپٲرۍ چھِ حٲجی، یپٲرۍ چھِ زوار، یِمو أمیٖر المومنیٖن سٕنٛز قبر چھِ وٕچھمٕژ۔ زن چھِو تٔتی دُعا منٛگان، زن چھِو تتٮ۪تھ ما ٲسِو بِہِتھ۔ دَپان، اَسہِ ہٲیِو تتٮ۪تھ کِتھ پٲٹھۍ ٲسِو اِستاد کران۔ یہِ خۄدا کیٛاہ اَسہِ تہِ چھِ تتہِ زیارت تمہِ قبرِ ہٕنٛز۔ ییٚمِس شوق تمہِ قبرِ ہٕنٛز زیارت۔ تۄہہِ چھُو روشن یا شاہ۔ میٲنۍ جوٲنی لٔجِم۔ بس یِہوٚے وَنُن چھُ یَژھان فاطمہ۔ بس سون، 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 صبر، صبر، صبر۔ ییٚلہِ ضرب آو أمیٖر المومنیٖن، أمیٖر المومنیٖنَن کوٚر کھُس تہٕ بربِ الکعبہ۔ کعبُک قسم، آز دٔپِو پننِس مقصدس منٛز گوس، مگر ییٚلہِ یہِ خبر جناب زینبس تام وٲژ۔ بس، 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 بس۔ ییٚلہِ یہِ خبر جناب زینبس کنن تام وٲژ زِ بابس چھُ کوفہٕ مسجدِ منٛز ضرب آمُت۔ حسنین درٛاے، حسنین درٛاے۔ أمیٖر المومنیٖنن کٔر اَکٕے کَتھ۔ دوٚپنَکھ، مےٚ نِیِو گرٕ، یہِ چھَنہٕ مانٕنۍ۔ یہِ چھَنہٕ ماننٕچ جاے۔ اَکہِ اَندٕ تُل امام حسنن، اَکہِ اَندٕ تُل امام حسینن۔ ییٚلہِ گرٕ نزدیٖک ووت شیرِ خۄدا، ییٚلہِ نزدیٖک ووت، اَمہِ پتہٕ ووٚنُن امام حسنس تہٕ امام حسینس، دوٚپنس، یِمن مدیٖنہٕ کٮ۪ن وَن، یِمن لُکن ؤنِو، تُہۍ گٔژھِو وۄنۍ گرٕ۔ دوٚپُس، بابا، یِم چھِی نا ژےٚ پتہٕ پتہٕ آمٕتۍ، یِم چھِی نا ژےٚ عیادتس آمٕتۍ، یِم کیٛازِ گژھن گرٕ؟ دوٚپنس، پوترا، خبر اورٕ ما نیرِ جناب۔ دپان یُتھُے جناب زینبس نظر پیٚیہِ، ییٚلہِ جناب زینبس نظر پیٚیہِ، افسرس کُن اَتھ چھُ لار جٲری۔ یُتھُے اَتھ لار جٲری، یُتھُے باب گرٕ ژوٚل، ییٚلہِ اَنوُکھ پننِس دولت۔ پروردگار، حضرت عباس۔ خدایا، ییٚمہِ ساتہٕ ژٕ تمامن کر مشکل آسان۔ خدایا، تمامن کر حاجت روا۔ اے بابا، وۄنۍ کیٛاہ ژھانٛڈان؟ علی اکبر تہِ آسہِ ڈولان، علی اصغر تہِ آسہِ ڈولان، اکبر تہِ آسہِ ڈولان۔ بابو، مےٚ آسی ترٛٲومٕژ لاج۔ ییٚلہِ تُہٕنٛز آواز روزِ عباس تانۍ واتان۔ تُہۍ دِیِو آواز، زیارتُک شوق چھُو نا؟ احوال نیوٗ۔ سُہ آسہِ دَچھنہِ پٮ۪ٹھ۔ اما یزیٖد آسی تَتھ ژیرِ دِوان۔ یزیٖد۔